السلام علیکم ورحمۃ اللہ وبرکاتہ تُہۍ چھِو وٕچھان سٲنۍ یوٗٹیوٗب چَنَل نِو اپل ویرایٹیٖز یہِ کٔرِو شِیر لایِک سَبسکرٛایب أسۍ چھِ وٕنۍکٮ۪ن نوگام گرٛافٹِنٛگ کَران یِمَن بَڑٮ۪ن کُلٮ۪ن مان ژٕ اَکترا یَتھ یَتھ کۭتیٛاہ کَلم آسن گژھِ مےٚ اَتھ گٔے کَلمہٕ زٕ ہَتھ ژٕ گٔنٛزراوُس جوڑ کۭتیٛاہ گژھِ جوڑٕ گٔنٛزراوُس پَتہٕ وٕچھِ دانہِ لاگان شیٹھ کَٹ گوٚو اَکھ ہَتھ تہٕ وُہ کَلمہٕ ییٚمہِ آیہِ یہِ کُلِس گژھِ گرٛافٹِنٛگ گژھِ ؤرۍ یَس منٛزٕے کُل تَیار عارِف صٲب یَتھ کیٛاہ گامَس ناو حظ محمد عارِف ڈار چھُو تۄہہِ نا محمد عارِف ڈار صٲبَس چھِ أسۍ نوگام کَران یہِ گرٛافٹِنٛگ حظ محمد اِساق بیٚیہِ سمیٖر احمد چھِ یِمَن کَران گرٛافٹِنٛگ یہِ چھُ أمِس سایڈَس کَٹ ترٛٲیِتھ اَتھ Thank you.